بسم اللہ الرحمن الرحیم۔ السلام علیکم بچو۔ راتھ پوٚر اَسہِ سبق عیٖد۔ آز چھِ اَسہِ تَمِکۍ سوال کَرٕنۍ۔ جواب لیکھِو۔ سوال نمبر 1، شُرۍ کیٛازِ ٲسۍ شٲدیان مناونٕکۍ سَنٛز کران؟ جواب، تِکیٛازِ تِمو اوس عیٖذ ہُنٛد ژٔنٛدٕر وُچھمُت۔ سوال نمبر 2، عامرس کُس کُس دی عیٖدیان؟ جواب، عامرس دی ڈیڈی، مٔمی تہٕ مام ٹوٹھ عیٖدیان۔ سوال نمبر 3، عیٖذ دۄہ کیٛاہ کیٛاہ چھِ لوٗکھ کران؟ جواب، عیٖذ دۄہ چھِ لوٗکھ عیٖد گاہ نٮ۪ماز پران، سٲری چھِ نٔوۍ پَلو لاگان، اکھ أکِس نالہٕ مٔتۍ کران۔ سوال نمبر 4، شیٖبہٕ کوٚت گژھِ مٔمی تہٕ آنٹی سۭتۍ عیٖذ دۄہ؟ جواب، شیٖبہٕ گژھِ عیٖذ دۄہ مٔمی تہٕ آنٹی سۭتۍ ہمساین ہُنٛد۔ سوال نمبر 5، شیٖبن کیٛازِ ووٚن زِ دۄہے گٔژھ عیٖد آسٕنۍ؟ جواب، شیٖبن ووٚن توے دۄہے گٔژھ عیٖد آسٕنۍ، تِکیٛازِ سُہ سوٚمبراوِ ہے عیٖدیان تہٕ اَنہِ ہے کمپیوٗٹر۔